یہ ساز کیا ساز حرام اصلی شریعت اس مسکات مس صاف روایت اس مس فرمک کہ ان الغناء يمت النفاق في القلب كما يمت الماء الزرع مثال کیا جس تشبیہ فرمو یہ کڑ آب لدن سیت خاص چھو نو بہار کیا چھو کھسیلس لود آب یہ کٹ مکائی لود آب بیکن لود آب اتا بہار پر یہ کٹ یہ کا انسان ساز بوزن چھ کیا تنجس نفاقس من چھ عذاب گسن تنجس ایمانس من چھ کمی گسن اس ترتن فکریا مت ترتن یہ ہے فرق چھ اس تو صحابہ کرام تمن اس یقین یمن چیزن ہند اس چھ یقین یمن چیزن تہ اس چھ معمولی سمجھن سوال چھ کہ سگو یہ ساز بوز گھنٹس دون گھنٹن سو چھ ساز بوزن دون دون گھنٹن چلو تم شی حکم اس کم سی بوز دون سیکنڈن بیلا اور کال ہے ٹھیک سوال چھ کہ خنزیر ماز حرام اخ کلو تو حرام اخ چم تو حرام پیشاب چھ ناپاک اخ لیٹر تو ناپاک اگر تم اخ قطرہ ہے سچ کیا تت کس پاک اس لیے ساز اکس سیکنڈس بوجھتن یا دہن منٹن بوجھتن یہ حرام یہ حرام بیل نک نک چیز سمن سہ گا بوڑھ شین پی پیت پیت کیا پی مگر یہ لگاتار پیو اور تم سمن ٹور فٹ تو پانچ فٹ تل دہس انسان رود بوزن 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 اور دوستو یہ سمہ وار یہ سمہ پارسی ول نا ون قطرا قطرا دریا میں شبد دوستو اس لیے یل امتن یم چیز معمولی زن بس پین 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 گوس ایمانس نقصان